ٲس دَچھ پسنٛد۔ حضوٗرن ہٕنٛدِ پسنٛدیٖدٕ کھٮ۪نہٕ منٛز اوس اکھ پسنٛدیٖدٕ کھٮ۪ن دَچھ تہِ۔ یِمن ٲس پَے یِمن چھِ دَچھ پسنٛد۔ دَچھ أنِکھ اَکہِ دۄہن تحفہٕ۔ یُتھُے حضوٗر علیہ الصلوۃ والسلامس نِش ترٛووُکھ، نبی رحمتس نِش ترٛووُکھ، یہِ اوس اصل دَچھ، شکلہِ تہِ، باقیو رنٛگو تہِ۔ حضوٗرو کٔر یہِ پسنٛد تہٕ بیٚیہِ کٔرٕکھ قبوٗل۔ پسنٛد تہِ کٔرٕکھ تہٕ قبوٗل تہِ کٔرٕکھ۔ فرموس، اے عثمان رضی اللہ تعالیٰ عنہ، اَسہِ چھِ یہِ تُہٕنٛز دَچھ قبوٗل تہٕ پسنٛد، اَسہِ چھِ پسنٛد۔ بیٚیہِ ٲس گۄڈٕنیتھٕے حضوٗرن دَچھ پسنٛد کھٮ۪نن منٛز۔ یِتھ کٔنۍ اَلہٕ ٲس پسنٛد، اِنجیٖر اوس پسنٛد، کھٔزٕر اوس پسنٛد، ماچھ اوس پسنٛد، دۄد اوس پسنٛد، یِتھے تِمو چیٖزو منٛز اوس اکھ چیٖز دَچھ تہِ پسنٛد۔ فرموس، اَسہِ چھِ یہِ پسنٛد، اَسہِ کوٚر تُہُنٛد یہِ دَچھِ گُرُن قبوٗل۔ تُہۍ نہ چھِو وَنٲنی۔ کیٛاہ گوٚر؟ یہِ ٲس نہ أمۍ دَچھِ پیٖٹۍ، أسۍ چھِ پیٹہِ وٲدی آز نِوان، مگر تِم چھِنہٕ قبوٗلٕے۔ شرط چھِ قبوٗلیت۔ چھُ رسوٗلِ کریٖم، اَتہِ گژھ تہٕ ساسہِ لَٹہِ۔ ژےٚ چھِ تھککھ، ژٕے تھککھ، بٕے تھکہٕ، گژھان گژھان۔ تِم چھِنہٕ تھکان، دِوان دِوان۔ ہم نے مانگنا چھوڑ دیا، انہوں نے بیچنا چھوڑ نہیں دیا، انہیں دینا چھوڑ نہیں دیا۔ ہم مانگتے نہ رہے، ہم تو مائلِ بکرم ہے، کوئی سائل ہی نہیں۔ حضوٗر چھُ وٕنکیٚس تہِ دِوان۔ کٔمِس کٔمِس گژھِ؟ کٔمِس کٔمِس؟ کیٛاہ کیٛاہ؟ وۄنۍ گاڑِ بنگلہ کِنہٕ مدیٖنٕچ ٹِکٹ؟ کٔمِس کٔمِس؟ مکٕچ ٹِکٹ، نبی سُنٛد دیٖدار۔ بولیے۔ بر طلبِ آمد چون ز گدا بوزم صدا، اے نازنین، بر طلبِ آمد چون ز گدا بوزم صدا، اے نا۔ ژٕ تہِ بن سٲیِل، ژٕ تہِ بن سٲیِل، اَتھ کَڑ نٮ۪بر، دَپُس کینٛژھا دِیو راہِ خۄدا بوزم صدا، نازنین کینٛژھا دِیو۔ الحمد لله على كل حال. يا محول الأحوال حول حالنا إلى أحسن الحال بحق أفضل المقال. لا إله إلا الله محمد رسول الله. صلى الله عليه وسلم. صلى الله تعالى عليك وبارك وسلم وعلى أصولك الطيبين وفروعك الطاهرين وتابعيهم أبدا واجعلنا منهم يا رسول الله. الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. فقد قال الله تبارك وتعالى في كلام المجيد والفرقان الحميد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأما السائل فلا تنهر. وقال النبي صلى الله عليه وسلم: والله يعطي وأنا قاسم. رواه البخاري. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا آمنوا صلوا علیہ وسلموا تسلیما۔ پٔرِو سٲری بآوازِ بلند، اللہم صل علی سیدنا محمد وعلی آل سیدنا محمد واصحاب سیدنا محمد عبدک وحبیبک ونبیک ورسولک نبی الامی وعلی آلہ واصحابہ وبارک وسلم علیہم۔ رضی اللہ تعالی عن آل رسول اللہ واصحابہ اجمعین، عن التابعین وتبع التابعین لهم بإحسان إلى يوم الدين، وعن سيدنا وسندنا وهادينا وحامينا ومأوانا وملجانا ومرشدنا الشيخ محي الدين أبي محمد السيد عبد القادر الجيلاني المكين الأمين الحسن الحسيني ومرشدي صلوات الله تعالى وسلامه عليهم أجمعين۔ محترم المقام، سٲنۍ عزیز محترم مولانا عمر صٲبن یُس آیت ییٚتہِ پٔر، أمۍ کوٚر جلدی میانے موٗجوٗب، چوٗنٛکہِ بہٕ چھُس سفرٕ پٮ۪ٹھ آمُت ڈائریکٹ، ووٚنہَس یوٗتٕے رٔٹِتھ، مےٚ چھِ زبردست تھکاوٹ۔ مےٚ تہِ پٔر سۄے آیت، أمۍ کوٚر میانہِ موٗجوٗب جلدی، أمۍ تھوٚو لحاظ، خبر کمیُک اوس لحاظ، تہٕ بہٕ چھُس أمِس شُکریہ کران۔ أتھۍ آیتس، امہِ کِسٕے تناظرس منٛز کرٕ بہٕ کینٛہہ گُزٲرِشات، یِم أتھۍ آیتس ریلیٹڈ چھِ، تاکہِ أمۍ سٕنٛدسٕے مضموٗنس کرو أسۍ بیٚیہِ ہٕن، مطلب، تٲبیدٲری، تاکہِ اسہِ گژھِ زیادٕ امیُک فٲض تہٕ برکت حٲصِل۔ تہٕ بیٚیہِ چھِ مےٚ تہِ جلدی، بہٕ چھُس دوٗرِ پٮ۪ٹھ آمُت، بہٕ اوسُس نٮ۪بر سفرس، بہٕ ووٚنہَس تتہِ پٮ۪ٹھ یوٗرۍ سیوٚدُے۔ آیت چھِ سورہ والضحیٰ، سارنٕے آسہِ یاد۔ وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ تَلہٕ سا تُہۍ تہِ پٔرِو اَکہِ لَٹہِ۔ وَأَمَّا السَّائِلَ فَلَا۔ نہ، زورٕ پَہَن پٔرِو۔ معنی چھُ اَتھ لفظی معنی، لغوی معنی، وَأَمَّا السَّائِلَ چھُ اللہ تعالیٰ حضرت رسول کریمس کُن فرماوان، نبیَس فرماوان خداے، دپان چھُس، وَأَمَّا السَّائِلَ، اے ٹاٹھہِ حبیب، ییٚلہِ ژےٚ سٲیِل آسہِ یِوان، سوال کرن وول آسہِ یِوان، منگن وول آسہِ یِوان، طلب کرن وول آسہِ یِوان، ژھانڈن وول آسہِ یِوان، منگن وول آسہِ یِوان، فَلَا تَنْهَرْ، سُہ ٲسۍزن نہٕ جھٹکان کینٛہہ، سُہ ٲسۍزن نہٕ بالفاظ دیگر ژھوٚرُے واپس کڑان کینٛہہ۔ تٔمِس ٲسۍ کینٛہہ نتہٕ کینٛہہ عطا، تُہۍ چھِو نہٕ ونٲنی۔ شاباش، تٔمِس ٲسۍ کینٛہہ نتہٕ کینٛہہ عطا۔ ییٚلہِ تہِ ژےٚ سٲیِل، وَأَمَّا السَّائِلَ، جب جب آپ کے پاس سائل آئے، یہِ چھُ مطلق یہِ آیت۔ بہٕ پاو تۄہہِ یاد، تۄہہِ گژھِ یاد تہِ آسُن۔ پگاہ چھُ عرس مبارک حضرت عثمان ذی النورین۔ یاد چھُوا سارنٕے؟ 18 ذوالحجہ چھُ آسان عرس، شہادتُک دۄہ حضرت عثمان ذی النورین رضی اللہ تعالیٰ عنہ سُنٛد۔ ہے، تُہۍ چھِو نہٕ ونٲنی۔ کر چھُ آسان؟ پگاہ ذوالحجہ، 18 ذوالحجہ۔ پگاہ چھِ درگاہ عالی پانٛژن وقتن زیارت۔ بعض مفسرو چھُ بعضن ہُنٛد ناو لیوٚکھمُت، چونکہ اجتماعات چھِ الگ الگ، تفسیر چھِ الگ الگ۔ اکثر مفسرو چھُ امہِ کِس شانِ نزولس منٛز ناو ہیوٚتمُت حضرت عثمان غنی سُنٛد۔ مےٚ دوٚپ، چونکہ سلام تہِ گژھِ تہٕ یاد تہِ پیٚیہِ تہٕ آیتس تہِ گژھِ پکہِ، آیت تہِ پکہِ برونٛٹھ کُن۔ تُہۍ چھِوا مےٚ کُن دھیان؟ اکہِ دۄہ أنۍ گفٹ، تحفہٕ، دچھِ گُرُن، اکھ بوٚڑ دچھِ گُرُن حضرت عثمان غنیَن رسول کریمس۔ امہِ کِس شانِ نزولس منٛز چھُ علماء فرماوان، بعضو چھُ بعضن ہُنٛد ناو لیوٚکھمُت، اکثرو چھُ عثمان غنی سُنٛد ناو لیوٚکھمُت۔ چونکہ یِم ژور یار ٲسۍ زیادٕ پہن حضورن ہٕنٛدۍ مزاج آشنا، حضورن ٲس دچھ پسند، حضورن ہٕنٛدِ پسندیدٕ کھٮ۪ن منٛز اوس اکھ پسندیدٕ کھٮ۪ن دچھ تہِ۔ یِمن ٲس پَے یِمن چھِ دچھ پسند۔ دچھ أنِکھ اکہِ دۄہن تحفہٕ۔ یُتھُے حضور علیہ الصلوۃ والسلامس نِش ترٛووُکھ، نبی رحمتس نِش ترٛووُکھ، یہِ اوس اصل دچھ، شکلہِ تہِ، باقیو رنگو تہِ۔ حضورو کٔر یہِ پسند تہٕ بیٚیہِ کٔرٕکھ قبوٗل۔ پسند تہِ کٔرٕکھ تہٕ قبوٗل تہِ کٔرٕکھ۔ فرموس، اے عثمان رضی اللہ تعالیٰ عنہ، اسہِ چھِ یہِ تُہنٛز دچھ قبوٗل تہٕ پسند، اسہِ چھِ پسند۔ بیٚیہِ ٲس گۄڈٕنیتھٕے حضوٗرن دچھ پسند کھٮ۪نن منٛز۔ یِتھ کٔنۍ اَلہٕ ٲس پسنٛد، اِنجیٖر اوس پسنٛد، کھٔزٕر اوس پسنٛد، ماچھ اوس پسنٛد، دۄد اوس پسنٛد، یِتھے تِمو چیٖزو منٛز اوس اکھ چیٖز دَچھ تہِ پسنٛد۔ فرموس، اَسہِ چھِ یہِ پسنٛد، اَسہِ کوٚر تُہُنٛد یہِ دَچھِ گُرُن قبوٗل۔ تُہۍ نہ چھِو نہٕ وَنٲنی۔ کیٛاہ کوٚر؟ یہِ ٲس نہ أمۍ دَچھِ پیٖٹۍ، أسۍ چھِ پیٹہِ وٲری آز نِوان، مگر تِم چھِنہٕ قبوٗلٕے۔ شرط چھِ قبوٗلیت۔ تُہۍ نہ چھِو نہٕ وَنٲنی۔ اَکہِ لَٹہِ ؤنِو، ییٚلہِ اِنسان خبر کیٛاہ تہِ کَرِ نا، کانٛہہ تہِ عمل کَرِ، تَتھ چھُ شرف تیٚلہِ، تَتھ گژھِ قبوٗلیت میلٕنۍ۔ تُہۍ نہ چھِو نہٕ وَنٲنی۔ بَڑِ ؤنِو سا سٲری، کیٛاہ گژھِ میلٕنۍ؟ قبوٗلیت میلٕنۍ۔ اگر کمٕے کرِ اِنسان، مگر قبوٗلیت آسٮ۪س، سۄ چھِ زیادٕ کھۄتہٕ بہتر۔ اگر نہٕ قبوٗلیت آسہِ، لَچھِ منٛز عملہٕ کٔرتن، یہِ چھُ سورُے ضایع۔ یتھ علمدارن فرموو سٲنۍ شیخ العالمن، دوٚپُن، دۄہس پوٚرمس نفلہٕ ہتھا۔ کُس پرٮ۪س؟ سُہ اوس پران۔ پھُٹہٕ مُٹے ووٚنُن نہٕ۔ دوٚپُن، دۄہس پوٚرمس نفلہٕ ہتھا، راتس روٗدسس زاگے۔ بیدار، ہمیشہِ اوس بیدار حضرت علمدار خۄداے سٕنٛدِس یادس منٛز۔ دوٚپُن، دۄہس پوٚرمس نفلہٕ ہتھا، راتس روٗدسس زاگے۔ یوٚدوَے تھٲونم قبوٗلیتھا۔ اگر قبوٗلیت تھٲونم، ٹھیٖک۔ یوٚدوَے تھٲونم قبوٗلیتھا۔ اگر قبوٗلیت میانٮ۪ن نفلن خۄداین تھٲو، اگر میانٮ۪ن شب بیدٲرین خۄداین قبوٗلیت تھٲو، اگر میانٮ۪ن تسبیحاتن، تہلیلاتن، کلماتن، عباداتن، ریاضاتن، اگر میانٮ۪ن نیکین تہٕ اعمالِ صالحاتن خۄداین قبوٗلیت تھٲو، تیٚلہِ چھُس بہٕ کامیاب، تیٚلہِ چھُس اصل، تیٚلہِ گوٚو ٹھیٖک۔ دوٚپُن، اگر نہٕ قبوٗلیت تھٲونم، یوٚدوَے تھٲونم قبوٗلیتھا، تیٚلہِ چھُس بہٕ شیخ العالم ٹھیٖک، تیٚلہِ چھُس بہٕ مُجرا علمدار، تیٚلہِ چھُس بہٕ کٔشیٖرِ ہُنٛد ذِمہٕ دار، تیٚلہِ چھُس بہٕ پٔزۍ پٲٹھۍ شیخ العالم، اگر تھٲونم قبوٗلیتھا۔ اگر نہٕ تھٲونم 100 نفل پٔرِتھ تہِ قبوٗلیت، اگر نہٕ تھٲونم 30، 40، 50، 60 ؤرین شب بیدٲری کٔرِتھ تہِ قبوٗلیت، دوٚپُن، تیٚلہِ کیٛاہ؟ دوٚپُن، ہوٗن زن پھیوٗرُس آگے۔ تیٚلہِ چھُ ہوٗن تہٕ بہٕ ہیوٗے۔ انداز کٔرِو، زن اوس ہوٗن راتس وۄمبرارا کران۔ قبوٗلیت چھِ شرط، قبوٗلیت چھِ شرف۔ تُہۍ چھِوا دھیان؟ کانٛہہ تہِ کٲم کٔرتن اِنسان، تتھ گژھِ نہٕ مشہوٗریت ژھانٛڈٕنۍ۔ أزِکۍ لوٗکھ چھِ ژھانٛڈان مشہوٗریت، قبوٗلیت گژھِ ژھانٛڈٕنۍ، مقبوٗلیت گژھِ ژھانٛڈٕنۍ۔ تُہۍ چھِوا دھیان؟ ییٚتہِ چھِوا سٲری؟ یِم آز زانو، یِمن أسۍ زانہوکھٕے، شیخ العالم چھُنہٕ اَسہِ وُچھمُتُے، خواجہ معین الدین چشتی چھُنہٕ اَسہِ وُچھمُتُے، یِم اولیاء اعلیٰ حضرت چھُنہٕ اَسہِ وُچھمُتُے، مگر آج ان کو نہ دیکھے، بن دیکھے ان سے پیار کرتے ہیں، محبت کرتے ہیں، ان سے عقیدت رکھتے ہیں، ان کا نام روشن بلند بالا آج بھی ہے، اس لیے کہ وہ مشہور نہ تھے، مقبول تھے۔ جو مشہور ہوئے وہ چند دن رہے، جو مقبول ہوئے وہ قیامت کی صبح تک۔ خۄدایس منٛگِو قبوٗلیت۔ تُہۍ چھِو نہٕ وَنٲنی۔ خۄدایس منٛگِو۔ ہاے، یِمن کھٔژ مٔنٛدٕر۔ گژھٮ۪و نا قبوٗلیت؟ اگر یہِ اجتماع تۄہہِ کوٚروٕ نا، یتھ پٮ۪ٹھ ساسہٕ بد رۄپیہِ کریو تۄہہِ خرٕچ، یتھ منٛز صبح پٮ۪ٹھ وُنیُک تام علماہن 10 10 20 20 منٹ آیہِ تیٖتۍ ٲسۍ علماء ییٚتہِ۔ اگر قبوٗلیت چھِ، تیٚلہِ چھُ مُجرا۔ اگر نہٕ قبوٗلیت چھِ، تیٚلہِ چھُ سورُے ضایع۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ تَتہِ چھُ مقبوٗل تہِ تہٕ مردوٗد تہِ۔ کھوژُن گژھِ خۄدایَس۔ اور یہِ وَنہٕ بہٕ تۄہہِ علمی کَتھ تہِ تہٕ عرفٲنی کَتھ تہِ۔ تَتہِ چھُ مردوٗد زیادٕ، مقبوٗل کَم۔ تُہۍ چھِو نہٕ وَنٲنی۔ مقبوٗل چھُ کَمٕے، تِکیٛازِ اَسہِ منٛز چھُنہٕ اخلاصٕے۔ مقبوٗلیت چھِ شرف۔ خۄدایا، اَسہِ کر پننہِ بارگاہہِ منٛز مقبوٗل، اَسہِ کر نبی سٕنٛدِ بارگاہہِ منٛز مقبوٗل۔ مشہوٗر گژھُن چھُنہٕ شرف۔ کم کم بادشاہ آے، قیصر و کسریٰ، تِہُنٛد چھُنہٕ ناوٕے آز، تِم کۭتیٛاہ مشہوٗر ٲسۍ۔ مگر مقبوٗل گوٚو ابو بکر صدیق۔ قیصر و کسریٰ چھُنہٕ کُنے جایہِ آز۔ قیصر و کسریٰ چھُنہٕ کُنے جایہِ آز۔ آز چھُ ہر جایہِ ابو بکر، عمر، عثمان، علی۔ یہِ پیٚیَم ضِمنن کتھ یاد۔ خۄدایا، یہِ أسۍ کرو، تہِ کر قبوٗل۔ تُہۍ چھِو نہٕ ونٲنی۔ ابراہیم علیہ السلامن بنوو کعبہٕ۔ أکِس چھِنہ لوٗکھ یِوان کعبہٕ پٮ۪ٹھ واپس۔ أسۍ تہِ گژھہاو۔ کُس کُس؟ تَس چھُنہٕ غرضٕے تھاو سا، مےٚ کیٛاہ ضروٗرت چھِ؟ بہٕ چھُس گوٚمُت دۄیہِ لٹہِ۔ بیٚیہِ گژھِ وَنُن، یِمن چھُنہٕ غرضٕے۔ یِمن گژھِ وۄنۍ جوٗس ووٗس، دۄہس شربت آسُن۔ مدیٖنہٕ کُس گژھِ؟ وۄنۍ کیٛازِ ووٚنوٕ سٲری؟ اوٚتام کَتہِ ٲسِو وۄنۍ؟ مکہ کُس گژھِ؟ ؤنِو سا سٲری۔ اَدٕ وٕچھِو، کٔڑِو رۄپیہِ تہٕ گٔژھِو۔ یِم چھِ خرچاونہِ، ژےٚ کیٛاہ چھُ یِمن بنگلن کرُن ییٚتہِ؟ یِم ہا چھِ ییٚتہِ ترٛاوٕنۍ۔ اوٚتھو ژھٕن یِم خرچٲوِتھ، یِم بنگلہٕ ونگلہٕ، ووت گژھ حجس۔ یِمن نہٕ نی کٲنٛسے سۭتۍ۔ اَسہِ چھُ برٛیم۔ صحیح چھا کِنہٕ غلط؟ ییٚتہِ چھِوا سٲری؟ کیٛاہ اوس بہٕ عرض کران؟ مقبولیت۔ ییٚمِس مقبولیت میلے، سُہ چھُ مقبول تا دورِ محشر۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ مقبول۔ حضرت ابراہیم علیہ السلامن بنوو کعبہٕ، یہِ ما چھےٚ لۄکٕٹ کتھ؟ کعبہ۔ ییٚلہِ مۄکلووُن، اَتے کھوٚت کنہِ پٮ۪ٹھ کعبس، ابو قبیس کِس پہاڑس پٮ۪ٹھ۔ اَتہِ تُلِن دستِ مبارک، پیغمبرانہ دستِ مبارک تھوٚد، قرآن گواہ ہے۔ دوٚپُن، "ربنا تقبل منا انک انت السمیع العلیم۔" یہِ مےٚ یہِ بنووُے نا کعبہٕ، "ربنا تقبل منا"، یہِ کر سانہِ طرفہٕ قبول۔ تۄہہِ توٚر نہٕ فِکرِ، تُہۍ چھِوا ییٚتہِ چھِوا؟ دَپان چھِس، "خۄدایا، یہِ کر قبول۔" تُہۍ چھِو نہٕ وَنٲنی، تۄہہِ چھُو نہٕ ذٔریعہٕ پٮ۪وان ژٮ۪تَس کہِ یہِ کر، خۄدا گژھِ کَرُن قبوٗل پنٛنہِ بارگاہہِ منٛز۔ رسوٗلِ کریٖمَن یُس قبوٗل کوٚر، اگر تہِ بِلالِ حبشی اوس، سُہ چھُ آز تہِ مقبوٗل۔ یا اللہ، اَسہِ بَناو تٕہٕنٛدے دٔسۍ مقبوٗل۔ یہِ آیَم ضِمنَن کَتھ، خبر کیٛازِ آیَم، مےٚ چھُنہٕ أتھۍ آیتَس تناظرَس منٛز۔ حضوٗرو کوٚر یہِ دَچھِ گُرُن مقبوٗل، قبوٗل پنٛنہِ بارگاہہِ منٛز۔ پسند کوٚرہس۔ عثمانِ غنی گوٚو خۄش، دوٚپُن، "حضوٗرو کوٚر مےٚ یہِ دَچھِ گُرُن قبوٗل۔" کرِ نا یتھ جماعتس تہِ آز قبوٗل؟ کرِ نا آز نبی اسہِ سارنٕے قبوٗل؟ تُہۍ چھِو نہٕ ونٲنی۔ زورٕ ؤنِو آمیٖن۔ نہ، امہِ کھۄتہٕ زورٕ، امہِ کھۄتہٕ زورٕ، امہِ کھۄتہٕ زورٕ۔ ہاں ماہتاب مٔتھۍ بہٕ کوٚرتھس آر یِنَے میون۔ اگر ژےٚ تہِ گوٚو یاد پَر، دوٚپُس، ہاں ماہتاب مٔتھۍ بہٕ کوٚرتھس آر یِنَے میون۔ وَن اَکہِ لَٹہِ چھُس بہٕ مٲنِتھ چھُکھ ژٕ ٲخٕر میون۔ وَن اَکہِ لَٹہِ چھُس بہٕ مٲنِتھ چھُکھ ژٕ ٲخٕر میون۔ بو چشمہٕ وندے ماے ہُرنَے آے لٔگنَے میون زُو جان قربان میون بننَے۔ زُو جان قربان میون بننَے تہٕ آے ہُرنَے چون۔ مفسرین لیکھان عثمان غنیَس کوٚر رسول کریمن یہِ دَچھِ گُرُن قبوٗل۔ یُتھُے قبوٗل باسیوس، عثمان غنی گوٚو دل ہی دل میں خۄش۔ دوٚپُن، اللہ اکبر، سبحان اللہ، میون یہِ گفٹ، میون یہِ تحفہٕ، میون یہِ دَچھِ گُرُن کوٚر نبیَن قبوٗل۔ حضور صلی اللہ علیہ وسلمس ٲس دَچھ پسند، کھٮ۪نٕچ ٲس طلب۔ عثمان غنیَس کوٚرُکھ یہِ قبوٗل۔ وۄنۍ چھُ حضور اَتھ وٕچھان، عثمان غنی چھُ پیاران، حضور گژھِ یہِ تناوُل فرماوٕنۍ۔ شاباش، حضور گژھِ یہِ، حضورن چھِ طلب، بہٕ کرٕ یہِ تناوُل، یہِ دَچھِ گُرُن۔ مگر یُتھُے حضورو ہیوٚت تناوُل کرُن، دستک گوٚو دروازس۔ آلو گوٚو، أنٛدرٕ پٮ۪ٹھ گوٚو آلو، من بالباب، کُس سا چھُو دستک دِوان، دستک دِنہٕ والہِ کۄم چھِو؟ نیٚبرٕ گوٚو آلو، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ نیٚبرٕ کنہِ کران سٲیِل سلام، عرض کران نیٚبرٕ پٮ۪ٹھے، اندر ژاو نہٕ کینٛہہ۔ دوٚپُن، بہٕ حض چھُس سٲیِل آمُت یا رسول اللہ، بہٕ حض چھُس غریٖب، بہٕ حض چھُس مسکیٖن، بہٕ حض چھُس نوتوان، بہٕ حض چھُس غریٖب، مےٚ حض چھُس فاقے واریاہن دۄہن ہُنٛد، از کرکھ نا اتہِ کینٛہہ عطا؟ شاباش، اتہِ کرکھ نا کینٛہہ؟ نہ، تُہۍ نہ چھِو نہٕ دھیانٕے تھاوان۔ حضوٗرن اوس نہٕ بظٲہِر اتٮ۪تھ برونٛٹھ کنہِ کِہیٖنۍ۔ یِمو تُل، پِلنووُکھ عثمانِ غنی یس۔ تُہۍ نہ چھِو نہٕ ونٲنی۔ فرموس، وۄتھ تھوٚد، یہِ کر عطا أمۍ سانہِ طرفہٕ أمِس سٲیلس۔ تۄہہِ چھُنہٕ دھیان مےٚ کُن کِہیٖنۍ۔ بہٕ نیرا تیٚلہِ؟ اگر نہٕ چھُو نہٕ بوزُن، بہٕ نیرٕ۔ تیٚلہِ ؤنِو جواب۔ عثمانِ غنی یس گوٚو مگر أنٛدرۍ کِنۍ موٗڈ خراب۔ دوٚپُن، یہِ گوٚو قبوٗل، یہِ دَچھِ گُرُن۔ وۄنۍ ٲس أمِس چاہت، یہِ گوٚژھ کھیوٚن حضوٗر علیہ السلام۔ نبی گوٚژھ یہِ تناول کرُن، مگر سٲیِل آو۔ یِم درٛاے پانے عثمانِ غنی دروازٕ نٮ۪بر تہٕ سٲیلس پِلنووُکھ یہِ دَچھِ گُرُن۔ دھیان چھُوا؟ یہِ سٲیِل چھُ اتھ وٕچھان تھلہِ تھلہِ، چھُنہ بوٚڑ۔ یہِ چھُ عثمانِ غنیَن اوٚنمُت، یہِ چھُنہٕ مےٚ ہی کنجوٗسن اوٚنمُت، یہِ چھُ عثمانِ غنیَن اوٚنمُت۔ عثمانِ غنیَن، اَسہِ ہی کنجوٗسن نہٕ کینٛہہ۔ یُتھُے أمۍ تھلہِ تھلہِ چھُ وٕچھان تہٕ یہِ پکان یہِ سٲیِل برونٛٹھ۔ عثمانِ غنی لاریو أمِس پتہٕ، وۄنۍ چھُ عشق۔ کتھ بوٗزِ مےٚ، کتھ چھِ مےٚ ترٛاوان یہِ کُل۔ برونٛٹھ ہور کُن ہیوٚتُن یہِ گُزرُن، عثمانِ غنی لاریوس پتہٕ، دوٚپنس، "اے سٲیِل، اے سٲیِل۔" یہِ پھیوٗر واپس۔ "حضرت ؤنِو۔" دوٚپنس، "یہِ دَچھِ گُرُن ما کٕنکھ؟ یہِ ما اوٚنمُت کٔمۍ مٔلۍ؟" اگر تُہۍ جواب دِیِو، تیٚلہِ تَریو کَتھ فِکرِ۔ مےٚ چھِ کَتھ وَنٕنۍ اَکٕے، اَکٕے، مگر سۄ چھِ کَتھ۔ دوٚپُس، "یہِ ما کٕنکھ؟ یہِ ما؟" أمۍ ترٛٲو نظرا، دوٚپُن، "خریٖدار چھُ بوٚڑ۔" تُہۍ چھِو نہٕ وَنٲنی۔ یہِ گوٚو سُہ، ییٚمۍ دۄیہِ لَٹہِ ہیوٚت جنت مٔلۍ نبی سٕنٛدِس وَننَس پٮ۪ٹھ۔ نبیَن ووٚن مےٚ، "جنت کٕنُن کُس ہیٚیہِ مٔلۍ؟" دوٚپنَس، "بہٕ حض۔" کَرُس حض قۭمَتھ، بہٕ ہٮ۪مہٕ۔ تُہۍ چھِوا ییٚتھۍ؟ تُہۍ نَے کھسٲنی کینٛہہ۔ خٲرٕے چھا؟ شُژ کیٛازِ چھِو تُہۍ گٔمٕتۍ؟ دۄیہِ لَٹہِ کوٚر نبیَن اعلان، دوٚپُن، "مےٚ چھُ جنت کٕنُن۔ کُس ہیٚیہِ؟" دوٚپُن، "بہٕ ہٮ۪مہٕ۔" عثمانِ غنیَن۔ أمۍ ووٚن، "گرٛاکھ چھُ بوٚڑ، خریٖدار چھُ بوٚڑ، قۭمَتھ گژھِ جان۔" دوٚپُس، "آ، بہٕ ہٮ۪مَے یوٗت۔" أمۍ چھُ پنٛژاہ کران، آ، کران نہ کران۔ مےٚ بوزٲنی چھُس کینٛہہ، بہٕ بیٚہمَے تیٚلہِ پَتھر۔ ہسا یہِ چاے پَتھر۔ ژٕے بوز۔ کیٛاہ قۭمَتھ کوٚرنَس تہِ چھُنہٕ لیکھِتھ، مگر ہیوٚتنَس ڈبل۔ مثال، أمۍ اوس اوٚنمُت یہِ 100 ریالن۔ کَتہِ؟ منڈی منٛز۔ أمۍ ہیٚتۍ أمِس 200 ریال۔ کیٛازِ؟ أمۍ دوٚپ، خریٖدار چھُ۔ أمۍ روٚٹ عثمانِ غنیَن واپس یہِ دَچھِ گُرُن۔ یہِ ژاو بیٚیہِ در دربارِ محمد رسول اللہ۔ حضوٗر ییٚلہِ دَچھِ گُرُن وُچھ، فرموس، "ژےٚ دیُتُتھ نا تٔمِس؟" أمۍ ؤنۍ سٲرٕے سُچویشن۔ دوٚپُن، "اہن حض، مےٚ دیُت تٔمِس، تٔمۍ کوٚر قبوٗل۔ تٔمِس حض ٲس نہٕ دَچھِ ہٕنٛز ضروٗرت، تٔمِس ٲس پونٛسَن ہٕنٛز ضروٗرت۔ مےٚ ہیوٚت تٔمِس وۄنۍ یہِ مٔلۍ، بیٚیہِ دیُتمَس ڈبل پونٛسہٕ تہٕ تُہۍ کٔرۍتو یہِ قبوٗل۔" حضوٗرو ترٛوو تبسم، فرموس، "اَسہِ چھُ قبوٗل۔" کَتھ بوٗزِو، کَتھ قبوٗلیتَس پٮ۪ٹھ۔ قبوٗل گژھِ گژھُن۔ بس قبوٗل گژھِ گژھُن۔ اگر قبوٗل گوٚو، تیٚلہِ چھُ اکھ کٲفی۔ اگر نہٕ قبوٗل گوٚو، تیٚلہِ چھُ ساس ناکٲفی۔ حضوٗر چھُ وۄنۍ اَتھ تھلہِ تھلہِ وٕچھان دَچھِ گُرنَس۔ عثمانِ غنی چھُ یژھان دِلہٕ منٛز، یہِ گوٚو قبوٗل، حضوٗرن کوٚر پسنٛد، گوٚژھ کھیوٚن۔ یِہوٚے سٲیِل آو بیٚیہِ۔ یِہوٚے دوٚیِم نہٕ۔ أمۍ کوٚر دستک دروازس، دوٚپُن، "یا رسول اللہ۔" أنٛدرٕ گوٚو آلو، دوٚپ، "کم حض چھِو؟" عرض کوٚرُن، "بہٕ حض چھُس سٲیِل، بہٕ حض چھُس منتا۔" اگر بہٕ ہیوٗ آسہٕ ہا مُسافِرس، بہٕ تُلس لوٗر، ہے، ژےٚ مےٚ وُنی دیُتُے۔ أمِس چھَنا پَے؟ کیٛاہ چھَس پَے؟ منگتے خالی ہاتھ نہ لوٹے، منگتے خالی ہاتھ نہ لوٹے۔ تُہۍ چھِوا دھیان؟ ہاں؟ منگتے خالی ہاتھ نہ لوٹے، اتنی ملی خیرات نہ پوچھو، یہ تو کرم بس ان کا کرم ہے، ورنہ تو مجھ میں ایسی بات نہ پوچھو۔ أمۍ کوٚر دروازس دستک، جلدی جلدی، ژیر گوٚو، ییٚتہِ چھُ علماء باقٕے۔ فرموس، کم چھِو؟ بہٕ حض چھُس سٲیِل۔ حضوٗرو پرزنٲو آواز۔ اگر وُنی چھُس بہٕ پران واز، پتہٕ یِمہٕ بہٕ نیرٕ ہورٕ واپس بیٚیہِ پرٕ، یُس مےٚ نیٚبرٕ کنہِ آسہِ بوزان، سُہ پرزناوِ نا آواز، یے چھُ سُے۔ دوٚپُن، مےٚ حض گوٚژھ کینٛہہ، بہٕ چھُس سٲیِل، سٲیِل چھُس، مےٚ حض گوٚژھ کینٛہہ۔ حضوٗرن اوس نہٕ اَتہِ بظٲہِر کِہیٖنۍ، یِمن کوٚرُن بیٚیہِ۔ یہِ کٔژِم پھِرِ گٔے؟ اے عثمان، یہِ دِ میانہِ طرفہٕ ہُمِس، چانہِ طرفہٕ نہٕ، چانہِ طرفہٕ گوٚو مےٚ، میانہِ طرفہٕ گوٚو ہُمِس۔ اے بوزن وٲلۍ نہٕ ییٚتہِ۔ عثمان غنیَس گوٚو بیٚیہِ موٗڈ خراب، دوٚپُن، وٲے، بہٕ اوسُس یژھان یہِ گوٚژھ یہِ تناوُل کرُن، قبوٗل کریو نہٕ، وۄنۍ گوٚژھ تناوُل کرُن۔ یِم درٛاے تہٕ سٲیِل اَتہِ یِہوٚے، سیم سٲیِل، برابر سٲیِل یِہوٚے۔ یوٗتاہس عثمان غنی درٛاو أمِس پتہٕ پتہٕ ہور ییٚلہِ ووت، دوٚپنس، بابا۔ دوٚپنس، کیٛاہ حظ؟ کٕنکھ ما؟ دَچھِ گُرُن ما؟ دوٚپنس، آ، بہٕ ہٮ۪مَے ٹرٛپٕل ریٹ۔ دوٚپنس، یِم گٔے دَچھِ گُرُن دِ واپس۔ بس لاسٹ کتھ، اَمہِ پتہٕ وَنہٕ، کرٕ بہٕ فاینل۔ یِمو رٔٹ یہِ تہٕ ژاے واپس حضوٗرن نِش۔ سٲرٕے سُچویشن کٔرٕکھ عرض، مےٚ حض ہیوٚت یہِ مٔلۍ، تٔمِس ٲسۍ نہٕ دَچھ ضوٚرتھ کینٛہہ، تٔمِس ٲس پونٛسہٕ ضوٚرتھ۔ تہٕ یہِ کٔرۍتو قبوٗل۔ حضوٗرن فرموو ترٛیٚیِمہِ لٹہِ، اَسہِ چھُ قبوٗل۔ وۄنۍ کٔژِ لٹہِ کرنو یہِ عثمان غنیَن قبوٗل؟ اَسہِ تہِ کرنٲوتن پگاہ قبوٗل۔ کٔمِس کٔمِس؟ عثمان غنیَس لوٚگ نا پنُن دَچھِ گُرُن قبوٗل کرناوُن، ژٕ تہٕ بہٕ تَگَس نا قبوٗل کرناوُن؟ چراغ و مسجد و محراب منبر ابو بکر و عمر عثمان حیدر۔ ژور یار سۭتۍ چھِ ژور ارکان۔ صدیق و عمر شاہ عثمان۔ کٔژ پھِرِ گٔے؟ وُنہِ گٔے زٕے، کھوٚتا یپٲرۍ؟ کٔژ گٔے؟ ترٛیٚیِمہِ لٹہِ گوٚو بیٚیہِ دستک، بس وۄنۍ چھُ لاسٹ، ترٛیٚیِم چھُ فاینل۔ رٔٹِو تُہۍ تہِ تہٕ بہٕ تہِ تہٕ بہٕ نیرٕ، اگر رٹُن چھُو۔ عرض فرمو کم چھِو؟ عرض کوٚرُن بہٕ حظ سٲیِل، یہِ بیٚیہِ یِہوٚے آمُت۔ تۄہہِ چھِنہٕ وَنٲنی۔ أمۍ کٔژِ لٹہِ رٔٹۍ دَچھِ گُرنَس پونٛسہٕ؟ کٔمِس نِش؟ اَنَن وول کُس؟ کٕنَن وول کُس؟ پَتہٕ ہٮ۪وَن وول کُس؟ کَتھ ٲس اَکٕے۔ کَتھ ٲس اَکٕے۔ حضوٗرن، عثمان، تۄہہِ دیُتوٕ نا مےٚ؟ اَسہِ چھُ قبوٗل یہِ۔ وۄنۍ گژھِ سٲیِل آو۔ یہِ دِیِو یِمن۔ یہِ کیٛاہ مجال چھا کٲنٛسہِ زِ وَنٮ۪س، یہِ حظ چھُ سُے سٲیِل، أمۍ ترٛیٚیہِ لٹہِ، دۄیہِ لٹہِ کُن یہِ۔ عثمان غنیَن روٚٹ، درٛاو، دیُتنَس اَتھٕ کٮ۪تھ۔ پوٚکُس پتہٕ پتہٕ ہور تام۔ أمِس مُسافِرس تہِ ژایہِ چیٚکھۍ۔ بُجہِ لوٚب کُجہِ تل۔ مگر سۄ ٲس بٔڑ، یہِ چھُ رسوٗلِ کریٖم۔ اَتہِ گژھِ نہٕ ساسہِ لٹہِ۔ ژےٚ چھُ تھککھ، ژٕے تھککھ، بٕے تھکہٕ، گژھان گژھان۔ تِم چھِنہٕ تھکان، دِوان دِوان۔ ہم نے مانگنا چھوڑ دیا، انہوں نے بیچنا چھوڑ نہیں دیا، انہیں دینا چھوڑ نہیں دیا۔ ہم مانگتے نہ رہے، ہم تو مائلِ بکرم ہے، کوئی سائل ہی نہیں۔ حضور چھُ وٕنکیٚس تہِ دِوان۔ کٔمِس کٔمِس گژھِ؟ کٔمِس کٔمِس؟ کیٛاہ کیٛاہ؟ وۄنۍ گاڑِ بنگلہ کِنہٕ مدیٖنٕچ ٹکٹ؟ کٔمِس کٔمِس؟ مکٕچ ٹکٹ، نبی سُنٛد دیٖدار۔ بولیے۔ بر طلبِ آمد چون ز گدا بوزم صدا، اے نازنین، بر طلبِ آمد چون ز گدا بوزم صدا، اے نا۔ ژٕ تہِ بن سٲیِل، ژٕ تہِ بن سٲیِل، اَتھٕ کڑ نٮ۪بر، دَپُس کینٛژھا دِیِو راہِ خدا بوزم صدا، نازنین، کینٛژھا دِیِو راہِ خدا بوزم صدا، اے نازنین، کینٛژھا دِیِو راہِ خدا بوزم صدا، اے نازنین، کینٛژھا دِیِو راہِ خدا بوزم صدا، اے نازنین، بر طلبِ آمد چون ز گدا بوزم صدا، اے نازنین۔ گوٚو یہِ۔ مگر یہِ چھُنہٕ اَتھ پٮ۪ٹھ افسوٗس کران۔ أمِس چھِ چاہت، یہِ دَچھِ گُرُن گوٚو قبوٗل۔ حضوٗر گژھِ یہِ کَرٕنۍ۔ مگر حضوٗرن ہُنٛد حُکُم، دِ سا أمِس۔ سٲیِلس ییٚلہِ دروازٕ کھولُکھ، دوٚپُس، "رَٹ سا۔" ہور تام ییٚلہِ وٲتۍ، حضرت عثمان غنی گٔے پتہٕ پتہٕ، فرموس، "کٕنکھ ما؟ یہِ کٔژمہِ پھِرِ؟" فرموس، "بہٕ ہٮ۪مے ترٛۄگنہٕ قۭمتھ۔" فرموس، "بہٕ چھُس تیار دِنہٕ خٲطرٕ، دِ۔" بہٕ ووتُس منزلس، تُہۍ وٲتوا؟ بہٕ ووتُس نۄختس، تُہۍ تہِ وٲتوا؟ بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت۔ کِنہٕ ژَلہٕ بہٕ؟ دِتھ ژَلہٕ کِنہٕ کِہیٖنۍ؟ کٔمِس کٔمِس؟ یِم ژاے واپس، السلام علیکم۔ سٲرٕے سچویشن کٔرٕن عرض، سٲرٕے نوعیت کٔرٕن عرض۔ أمِس حض ٲسۍ نہٕ پونٛسہٕ ضوٚرتھ، تُہۍ وَنٲنی۔ أمِس کیٛاہ ضوٚرتھ؟ المال۔ کِنہٕ حض کِنہٕ المال بس، سورُے مال۔ لکل امۃ فتنۃ والفتنۃ امتی المال، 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 المال۔ امی کٔرۍ خراب أسۍ۔ یِہوٚے کرِ تہِ خراب۔ اگر کانٛہہ گژھِ تہِ خراب، یِہوٚے کرٮ۪س خراب۔ المال والبنون زینت الحیات الدنیا والباقیات الصالحات بدل۔ یہِ ترٛوو پتھر۔ حضرت، تۄہہِ چھا قبوٗل؟ کٔژمہِ لٹہِ؟ کٔژِ لٹہِ ہیوٚت أمۍ یہِ مٔلۍ؟ أمۍ ہیوٚت وۄنۍ ژورِ لٹہِ۔ اکھ ہیوٚتُن دُکاندارس۔ أمِس کٔژِ لٹہِ ہیوٚتُن؟ ترٛیٚیہِ تغاس کٔژ گٔے؟ حضرت، تۄہہِ چھا قبوٗل؟ فرموس، مےٚ چھُ قبوٗل۔ بوٗزِو، کتھ چھِ مےٚ ونٕنۍ اکٕے۔ پوٗرٕ صبح پٮ۪ٹھ شام تام یہِ تۄہہِ کوٚروٕ نا، تٔتھۍ دِمہٕ لیکھُت۔ یہِ پرٮ۪س درود سلام، بیٚیہِ کیٛاہ آسٮ۪س پرُن، باقٕے کیٛاہ آسٮ۪س پرُن، بہٕ دِمہٕ لیکھُت، بہٕ تھاوس مقطع دِتھ۔ حامی صٲب تہِ چھِ وٕنہِ، یِم سٲنۍ عزیٖز محترم تجمل قادری صٲب تہِ چھِ، اینڈُک خطاب چھُ حامی صٲب، بس سورُے سٲرسٕے تھاوٕ بہٕ کٲشِر پٲٹھۍ نا سُہ فاینل کٔرِتھ۔ پتہٕ کیٛاہ آسہِ بیٚیہِ تۄہہِ نصیٖبس؟ ژوٗرمہِ لٹہِ آو یہِ سٲیِل بیٚیہِ۔ کٔمِس منٛگنہِ؟ ؤنِو سا سٲری۔ تی ووٚن نا وٕنی اعلیٰ حضرت نا وٕنی ونان، وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، ہمیں بھیک مانگنے کو تیرا آستاں بتایا۔ اگر دوٚیمہِ لٹہِ مسافر کٲنٛسہِ بیٚچھنہِ گژھِ، تٔمِس دورن نا لوٗر ہٮ۪تھ، یہِ آو ژوٗرمہِ لٹہِ۔ سانہِ ہیٚچھنہٕ موٗجوٗب حضوٗرو دِژ أمِس اَتے پٮ۪ٹھ کرٛٮ۪کھ۔ اَکُے لفظ چھُ اَکُے، تُہۍ بوٗزِو۔ فرموس، أمِس وَنیوس وۄنۍ غنیَن سچویشن، بہٕ حض چھُس أمِس کٕنان، پتہٕ ہٮ۪وان، پتہٕ کٕنان، پتہٕ ہٮ۪وان، پتہٕ کٕنان۔ بس، أمِس چھُ مال ضوٚرتھ، المال، المال۔ اَکُے لفظ فرموو، ییٚلہِ ژوٗرمہِ لٹہِ آو، تُہۍ یہِ لفظ بوٗزِو وۄنۍ۔ حضوٗرن فرموس، اے سٲیلا، ژٕ چھُکھا تٲجِر کِنہٕ سٲیِل؟ ژٕ چھُکھا تٲجِر کِنہٕ؟ یہِ چھا وۄنۍ تٲجِر کِنہٕ سٲیِل؟ گۄڈٕنِچ لٹہِ اوس سٲیِل، پتہٕ کیٛاہ بنیو یہِ؟ أمِس چھُنہ وۄنۍ جواب وَنُن۔ جبریٖل امیٖن سوٗز پروردگارن۔ اَمے ساتہٕ، حالانکہ ہُمِس چھُ جواب وُنہِ وننَے، بہٕ چھُسا سٲیِل وۄنۍ کِنہٕ تٲجِر؟ تُہٕنٛز عقل تہٕ میٛٲنۍ عقل کیٛاہ وَنان؟ یہِ چھا وۄنۍ سٲیِل کِنہٕ تٲجِر؟ چھا تٲجِر؟ تٲجِرس چھِنہٕ دِوان، سٲیِلس چھِ دِوان۔ اَمے ساتہٕ سوٗز جبریٖل امیٖن رب العالمین۔ اَمے ساتہٕ وُنہِ چھُ أمِس جواب دِنَے۔ صرف ووٚن حضوٗرس، ژٕ چھُکھا سٲیِل کِنہٕ تاجر؟ فرمونس، وَأَمَّا السَّائِلَ فَلَا تَنْهَرْ۔ ژٕ مہٕ تھاو دھیان اوکُن۔ یہِ چھا سٲیِل کِنہٕ تاجر؟ ژٕ تھاو یُتُے نظر، یُس منٛگہِ ژٕ گژھ دِوان، ژٕ گژھ دِوان، ژٕ گژھ دِوان۔ یوٗتاہ منٛگہِ ژٕ گژھ دِوان۔ یژِ لٹہِ منٛگہِ ژٕ گژھ دِوان، تِکیٛازِ واللہ یعطی، بہٕ گژھے دِوان، ژٕ گژھ بٲگراوان۔ بہٕ گژھے دِوان، ژٕ گژھ بٲگراوان۔ اے نبی، یہِ حض، اے عثمان، یہِ ژورِ لٹہِ آو، یہِ بنیو تاجر۔ دوٚپنس، یہِ بنیو تاجر، ژٕ چھُکھ نا نبی، یہِ گژھِ منٛگان، یہِ گژھِ منٛگان منٛگان تھکُن، ژٕ گژھکھ نہٕ دِوان دِوان تھکُن کِہیٖنۍ۔ سبحان اللہ، سبحان اللہ۔ وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا، ہمیں بھیک، یہِ چھُ سون نبی۔ وۄنۍ کرٕ ہا بہٕ اتھ مضموٗنس پٮ۪ٹھ کتھ، بس وۄنۍ چھِنہ مےٚ ونٕنۍ حٲصلِ کلام۔ حٲصلِ کلام چھِ عٲلِم لیکھان اتھ۔ اگر أمۍ ترٛیٚیہِ لٹہِ ہیوٚت أمِس یہِ دَچھِ گُرُن مٔلۍ بیٚیہِ گۄڈٕنیتھ سنگل ریٹس، پتہٕ ڈبل، پتہٕ ٹرپل۔ گۄڈٕ ہیوٚتُن سنگل ریٹس، گراکھ اوس نا بوٚڑ۔ مےٚ چھَنہ اینڈٕچ کتھ تِژھٕے ونٕنۍ، یہِ گٔژھ گژھٕنۍ سیوٚد تۄہہِ سیٖنس منٛز۔ بہٕ چھُس کھولان گۄڈٕ تۄہہِ دٲر، نتہٕ چھِ مےٚ کتھ اَکٕے ونٕنۍ۔ اتھ چھِ ونان کاونسلنگ۔ بس مےٚ مۄکلو۔ مےٚ بیٚہہ ژٕ پتھر۔ کِنہٕ ژےٚ چھے ضوٚرتھ، باقین چھَنہٕ ضوٚرتھ؟ تۄہہِ چھُوا کٔمِس کٔمِس ضوٚرتھ؟ تۄہہِ اوسُس بہٕ کھولان أتھۍ پٮ۪ٹھ دروازٕ، سُہ گوٚو تۄہہِ یَلہٕ۔ ترٛووا یَلہٕ؟ یَتھ نہٕ الم نشرح لک صدرک۔ کَتھ چھِ مےٚ اَکٕے وَنٕنۍ۔ کَتھ چھِ آسان اَکٕے، اَکٕے کَتھ چھِ ہاوان وَتھ۔ اگر اَکٕے کَتھ سَنہِ نا کٲنٛسہِ، سۄے ہایَس وَتھ۔ عٲلمو لیوٚکھ، اگر أمۍ گۄڈٕنِچ لٹہِ، دوٚیمہِ لٹہِ، ترٛیٚیمہِ لٹہِ کُن أمِس، پتہٕ ہیوٚتنس، پتہٕ کُننس، پتہٕ ہیوٚتنس، أمِس کیٛاہ مجبوٗری ٲس؟ Double, triple, single, double, triple rates بیٚیہِ بار بار أمۍ سٕے، بار بار أمۍ سٕے۔ یہِ کُن گوٚو بازر بدل گُرُن اَنہِ ہا۔ چھُنہٕ حظ ہے؟ یا نہ وَن سا۔ یہِ گژھِ ہا، أمۍ سٕے کیٛازِ ہیٚیہِ ہا ڈبلس؟ اگر أمۍ گۄڈٕ اَنیو 10 ریالن، پتہٕ کیٛازِ ہیٚیہِ یہِ 100س؟ أمۍ کُن اوٚن 10ٕے ریالن بدل دُکاندار، سُہ دِیا نا 10ٕے؟ عثمان، تو اسی کے پیچھے کیوں پڑ گیا؟ وہاں سے دوسرا لاؤ۔ دوٚپُن، میں دوسرا، تیسرا، چوتھا، پانچواں، چھٹا، ساتواں لانے کے لیے تیار ہوں، مگر میں حضور کے مزاج کا آشنا ہوں، میں اس لیے اس کے پیچھے پڑا۔ حضور نے میرے لاتے ہی اسے قبول کیا۔ میں چاہتا تھا یہ قبول ہو گیا، مجھے قبول کر لے۔ سبحان اللہ، سبحان اللہ۔ بہٕ اوسُس یژھان، یہِ چھُ قبوٗل گوٚمُت۔ دوٚیِم اَنہٕ بہٕ خبر کَریا قبوٗل۔ ترٛیٚیِم اَنہٕ بہٕ خبر کَریا قبوٗل۔ اَوَے مےٚ دوٚپ، مےٚ اوس پننہِ جایہِ تہیا کوٚرمُت، اگر یہِ 100 لٹہِ کٕنہِ، 100 لٹہِ ہٮ۪مس، تِکیٛازِ یہِ چھُ نبیَن کوٚرمُت قبوٗل۔ کرِ نا نبی اَسہِ تہِ قبوٗل؟ تُہۍ چھِو نہٕ وَنٲنی۔ بولیے نا، یتھ جماعتس قبوٗل۔ یا رسول اللہ، اَسہِ یہِ سٲرٕے جماعت قبوٗل۔ نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا ہے، نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا ہے، مجھے اپنا بنا لیجیے خدا را یا رسول اللہ، مجھے اپنا بنا لیجیے خدا را یا رسول اللہ۔ یا رسول اللہ، اَسہِ کٔرِو قبوٗل، یہِ جماعت کٔرِو قبوٗل، اہل سنت والجماعت قبوٗل، یہِ سٲرٕے محفل قبوٗل۔ یِمو یتھ تکہٕ دو کٔر پٔتمہِ رٮ۪تہٕ پٮ۪ٹھ ٲسۍ یتھ محنت کران، یا رسول اللہ، سۄ سٲرٕے جماعت قبوٗل، یہِ سٲرٕے محفل قبوٗل، یِم یور آے تِم سٲری قبوٗل، سانہِ عرضی قبوٗل۔ زٕ کتھٕ تہٕ بس۔ أمۍ سٕے عاشقہٕ سُنٛد عُرُس چھُ پگاہ۔ تُہۍ چھِوا مےٚ کُن دھیان؟ ناو کیٛاہ چھُس؟ اے، زور سے بولو۔ اکھ پوٚو مےٚ تۄہہِ یاد، پیوٚوا یاد؟ توے چھِ پگاہ مویہِ پاکٕچ زیارت پانٛژن وقتن آسان درگاہ عٲلی۔ بہٕ کرٕ ہا تھوڑا وضاحت۔ نمبر 1، بہٕ آس بمبئی پٮ۪ٹھ اوٚن حظ بہٕ رٔٹِس۔ مےٚ اوس واللہ، اوس مےٚ ترُن بودوارِ دۄہ توٚرُس بہٕ اوترٕ۔ یہِ چھُ مےٚ ٲسۍ بٮ۪مار، یہِ افضان صٲب، أمِس کٔرۍزیو دۄیہِ خٲر۔ أمِس اوسُس بہٕ توٚرمُت سۭتۍ، أمِس اوس چیک اپ کرناوُن۔ مےٚ اوس برٛٮ۪سوارِ دۄہ واپس ترُن۔ اَسہِ چھُ نٲیِبِ صدر، سُہ چھُ مےٚ لۄکچارُک یار، مولانا نصیر احمد مخدومی۔ سُہ لوٚگُم پتہٕ اوترٕ پٮ۪ٹھ، دوٚپُن، "میانہِ موٗجوٗب، میانہِ موٗجوٗب، میانہِ موٗجوٗب۔" بیٚیہِ اوس نہٕ مےٚ طبیعت تہِ ٹھیٖک، تھکاوٹ۔ بہٕ آس ایئرپورٹ پٮ۪ٹھ سیوٚدُے، بہٕ چھُس گرٕ گژھنَے، کالہٕ چھُ مےٚ کھیوٚمُت کیٛاہ تام، بیٚیہِ چیوٚو مےٚ وُنی نُن چاے پیالہٕ۔ تھکاوٹ ٲسٕم زبردست۔ تَمہِ پتہٕ تہِ آس بہٕ یور تُہُنٛدِس اَتھ دعوتس پٮ۪ٹھ کوٚرُم لبیک۔ تہٕ بہٕ چھُس یقیٖن تھاوان، اللہ تعالیٰ کرِ یہِ سون کوٗشش، یہِ سٲنۍ محفل انشاءاللہ قبوٗل۔ أسۍ چھِ قبوٗلٕے، تہٕ مگر تَمہِ پتہٕ تہِ گژھِ انشاءاللہ وۄمیدوار روزُن، خدا گژھِ کرُن سون قبوٗل۔ دوٚیِم کتھ، بس لاسٹٕچ کتھ، عثمان غنی رضی اللہ تعالیٰ عنہ، یہِ کیُتھ عاشق، سبحان اللہ۔ یُس چیٖز، بیٚیہِ بوٗزِو بیٛاکھ چیٖز۔ نہ، اوٚتام گٔے عٲلِم، لاسٹٕچ کتھ، عٲرِف، عٲرِف۔ بہٕ چھُس نہ عٲرفن سۭتۍ وۄتھان بیٚہوان۔ بوٗزِوا عٲرفن ہٕنٛز کتھ؟ بہٕ نیرا کِنہٕ بوٗزِو؟ عثمان غنی نِوان تہٕ نِوان، یہِ چھُ گوٚمُت۔ تُہۍ چھِوا دھیان؟ اتھ ونان عٲلِم، بوٗزِو عٲرِف کیٛاہ ونان۔ دپان، دراصل چھنہٕ یہِ عثمان غنی، معٲفی دیٖزیو، یہِ چھنہٕ بے ادبی کینٛہہ۔ عثمان غنی تگان غنی نہ چھِ میٲنۍ، نہ تُہنٛز، نہ أمِس سٲیلہٕ سٕنٛز۔ دراصل یُس چیٖز نبیَس نِش گژھان چھُ قبوٗل، سُہ چھُ پانے بار بار نبیَس کُن گژھان۔ دَچھِ گُر اوس تَوَے بار بار پلٹان واپس۔ یِہوٚے چھِ علامت لیٚچھمٕژ عٲلمو، ییٚمِس عصر گژھِ قبوٗل، سُہ پرِ پانے مغرب۔ ییٚمِس مغرب گژھِ قبوٗل، سُہ پرِ پانے عشاء۔ ییٚمِس عشاء گژھِ قبوٗل، سُہ پرِ پانے فجر۔ ییٚمِس پٔتِم رمضان گژھِ قبوٗل، سُہ دَرِ یہِ رمضان۔ ییٚمِس پٔتِم حج گژھِ قبوٗل، سُہ پرِ بیٛاکھ حج۔ یُس چیٖز نبیَس نِش، خۄدایَس نِش قبوٗل چھُنہ گژھان، یہِ چھِ علامت، سُہ چھُ بار بار توکُن گژھان۔ سون میٖلاد چھُ نبیَس نِش قبوٗل، اَوَے چھِ أسۍ بار بار کران۔ السلام علیکم۔ ماشاءاللہ، جزاک اللہ خیر۔